یِم بھارتی مُسلمان راتھ تام سیکولر بھارتٕکۍ بٲتھ گٮ۪وان ٲسۍ تہٕ حقہِ خود ارادیتُک مطالبہٕ کرن وٲلِس کٲشرِس عوامس یہِ تلقین کران ٲسۍ کہِ بھارتی جمہوریتس سۭتۍ چھُ تُہُنٛد مستقبل محفوظ، تِمنٕے بھارتی مُسلمانن ہُنٛد پنُن زُو بچاوُن چھُ از مُشکِل آمُت بناونہٕ۔ پٲکِستان تہٕ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی ہٕنٛز مُخالفت کرنہٕ باوجود چھِ یِمن مُسلمانن تہٕ یِہنٛزن مسجدن پٮ۪ٹھ حملہٕ سپدٕنۍ بیترِ، یِمن ڈِٹینشن کیمپن منٛز واتناونٕچ دھمکی دِنۍ عام کتھ بنیمٕژ۔ راجستھان کہِ چور علاقہٕ منٛز آو پٔتمہِ دۄہ شاہرُخ ناوُک بیاکھ نوجوان تمہِ وِزِ انتہا پسند ہیٚنٛدٮ۪ن ہٕنٛدِ طرفہٕ مار دِتھ شہید کرنہٕ، ییٚلہِ سُہ محرم کہِ جلوس پٮ۪ٹھٕ واپس گرٕ یِوان اوس، ییٚلہِ زن ہریانہ کِس بھوانی ضلعس منٛز لو جہادٕچ ہانٛس لٲگِتھ بیٚیہِ زٕ مُسلِم گرٕ نارٕ بُزۍ کرنہٕ آیہِ تہٕ تِمن روٗز نہٕ شبدر شانٛکھ تہِ۔ تہٕ امہِ قٕسمٕکۍ سانحات چھِ وۄنۍ بھارتی مُسلمان ہُنٛد مُقدر آمُت بناونہٕ، تِکیازِ بھارتس اندر چھِ تٔمِس نریندر مودی سٕنٛدِس قیادتس منٛز اکھ کٹر مُسلِم دُشمن رجیٖم اقتدارس، یُس نریندر مودی گجراتس اندر 3000 مُسلمانن ہُنٛد خوٗن کرُن کیو بابری مسجد ہٕنٛدِ جایہِ ناجٲیز رام مندر بناوُن پنٕنۍ کارنامہٕ گٔنزراوان چھُ۔ دلال سپریم کورٹ کِس فٲصلس پٮ۪ٹھ جٲیز مسجد ہٕنٛدِ جایہِ ناجٲیز رام مندر مانُن پیوٚو بھارتی مُسلمانن یوٗت درٛوگ کہِ وۄنۍ چھِ سنبھل تہٕ اجمیرس سان درجن واد مسجدٕ مُشرکن ہٕنٛدِس زدس منٛز۔ یِتھے پٲٹھۍ چھُ پہلو خان تہٕ تبریز انصاریَس پتہٕ شاہرُخس تام لو جہاد، گاو تسکری یا کُنہِ تہِ بہانس تحت 100 کھۄتہٕ زیادٕ مُسلمان شہید یِوان کرنہٕ۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ بھارتٕکۍ 30 کرور مُسلمان ہٮ۪ن پننِس ایٖمانس تہٕ غٲرتس جٲیزٕ۔ کُنِس رۄب سٕنٛدِس کلمس پٮ۪ٹھ زِندٕ روزُن تہٕ مرُن زانن پنُن مقصد بیترِ مُسلِم دُشمن مودی حکوٗمتس خلاف کرن کٲشرٮ۪ن ہٕنٛدۍ پٲٹھۍ مزاحمتٕچ وتھ اختیار، تِکیازِ أتھۍ مُقدس وتہِ منٛز چھُ تِہُنٛد مستقبل محفوظ۔